آج گژھِ مُشکِل منٛز کَتھ. آز چھُ اَسہِ ساروی کھۄتہٕ بوٚڑ کٲم ووٹر لِسٹ. یِم اَرداہ گٔمٕتۍ چھِ تِم چھِ کھالٕنۍ تَتھ صحیح ناو کھالُن. اگر تِمن سُہ آدھار کارڈ چھُ سُے ناو گژھِ آسُن, نَتہٕ پگاہ ہیٚکن نہٕ ووٹ دِتھ. تِم کَڑن تِمن نٮ۪بر. بیٚیہِ گژھِ آسُن, بَڑٕ بٔڑ کَتھ چھو, یُس مِشیٖنہِ پٮ۪ٹھ سون ایجنٹ بیٚیہِ سُہ گژھِ تٔمِس, سُہ گژھِ تیُتھ آسُن اگر تٔمِس اکھ کَرور تہِ دِن سُہ کٕننہِ پَنٕنۍ.